الحمد لله، الحمد لله رب العالمين، الصلاة والسلام على سيد المرسلين، أما بعد، فأعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم۔ سامعیٖن عظام، تُہُنٛد چھُ استقبال سٲنِس سلسلے درسِ انوارِ شریعتس اندر۔ اللہ تبارک و تعالیٰ دِیِن علم پرُن تہٕ پرناونُک توفیق۔ ؤلِو سامعیٖن، شروع کرو أزیُک سبق۔ سامعیٖن عظام، آز چھُ اَسہِ پَرُن شرک و کفر کا بیان۔ گۄڈٕ کرو مختصراً بیان کہِ شرک تہٕ کفر کیٛاہ گوٚو۔ سامعیٖن، شرک چھِ وَنان شریٖک کرنَس، پارٹنر بناونَس، کانٛہہ شخص کُنہِ چیٖزَس منٛز شٲمِل کَرُن، تَتھ چھِ أسۍ وَنان شریٖک۔ جیسے مٲلِس سٕنٛز چھِ آسان پراپرٹی، أکِس والدٕ سٕنٛز چھِ آسان پراپرٹی، تَس مٲلۍ سٕنٛز یۄس پراپرٹی چھِ، تَتھ منٛز چھِ آسان تٔمۍ سٕنٛدۍ اولاد شریٖک۔ یُتھُے شریٖک تٔمۍ سُنٛد لۄکُٹ نیٚچوٗ، تیُتھُے چھُ آسان تٔمۍ سُنٛد بوٚڑ نیٚچوٗ شریٖک۔ یا ییٖتیٛاہ تٔمِس اولاد آسَن، تِم چھِ اِکولی آسان تٔمۍ سٕنٛدِس مالَس پٮ۪ٹھ، تٔمۍ سٕنٛدِس وراثتَس پٮ۪ٹھ منٛز چھِ تِم برابر آسان شریٖک۔ سامعیٖن، شریٖک توٚر اَسہِ اَمہِ پوینٹہٕ تَل یہِ سمجھ کہِ شریٖک دٔپِتھ گوٚو کُنہِ منٛز شٲمِل آسُن، کُنیُک پارٹنر آسُن، کُنہِ منٛز حصہٕ آسُن۔ اللہ تبارک و تعالیٰ سٕنٛدِس ذاتَس منٛز کانٛہہ شریٖک ٹھٔہراوُن، یعنی یہِ وَنُن کہِ خۄدایَس وَرٲے چھُ بیٛاکھ خۄداے، یا یہِ وَنُن یِم پاوٲرٕس اللہ تعالیٰ ہَس چھِ، سیم ٹُو سیم چھِ تِمَے پاوٲرٕس بیٚیہِ کٲنٛسہِ، تِمَے صفات چھِ بیٚیہِ کٲنٛسہِ، یا تٔمۍ سٕنٛدِ کھۄتہٕ زیادٕ چھِ کٲنٛسہِ۔ اَتھ چھِ أسۍ وَنان ذاتَس منٛز شریٖک کَرُن، بیٚیہِ صفاتَن منٛز شریٖک کَرُن۔ یِم دۄنوَے قٕسمٕچ شرکت، دۄیو قٕسمٕچ شرکت، اَتھ چھِ أسۍ وَنان شرک۔ اللہ تعالیٰ سٕنٛدِس ذاتِ مُبارکَس مُتعلق اگر کانٛہہ وَنہِ، اللہ تعالیٰ ہَس وَرٲے چھُ بیٚیہِ کانٛہہ خۄداے، یا تٔمۍ سٕنٛدٮ۪ن صفاتَن برابر ٹھٔہراے، تٔمۍ سٕنٛدِ ذاتہِ برابر ٹھٔہراے، یا تٔمۍ سٕنٛدِ ذاتہِ ہیوٚر، یا تٔمۍ سٕنٛدٮ۪ن صفاتَن ہیوٚر کَرِ کانٛہہ یہِ ایٖمان تھایہِ یا یہِ وَنہِ کہِ رۄبَس کھۄتہٕ زیادٕ چھِ کانٛہہ بٔڑ ذات یا رۄبَس برابر چھِ کانٛہہ ذات، رۄبَس ہِوۍ چھِ کٲنٛسہِ صفات یا رۄبَس کھۄتہٕ تھٔدۍ چھِ کٲنٛسہِ صفات، تہٕ سُہ چھُ تَمہِ ساتہٕ بَنان مُشرِک، تہٕ یِہوٚے گوٚو شرک۔ تہٕ اَتھ کامہِ چھِ وَنان شرک۔ سامعیٖن، مؤلف چھُ بیان کران شرک کسے کہتے ہیں۔ یِم تہِ چھِ یی کران بیان کہِ اللہ تبارک و تعالیٰ سٕنٛدِس ذاتَس منٛز کانٛہہ شریٖک ٹھٔہراوُن، سُہ شریٖک کوٚر اَسہِ وٕنی بیان کہِ اللہ تعالیٰ سٕنٛدِس ذاتَس منٛز کانٛہہ شریٖک ٹھٔہراوُن، تَتھ چھِ أسۍ وَنان شرک۔ وۄنۍ کِتھ کٔنۍ شریٖک ٹھٔہراوُن، کَمہِ اعتبار شریٖک ٹھٔہراوُن؟ ییٚمہِ اعتبار شریٖک ٹھٔہراوُن کہِ خۄدایَس وَرٲے چھِ بیٚیہِ کانٛہہ ذات عبادتہِ لایق۔ گوٚو، اَتٮ۪تھ یُس کنسیپٹ چھُ اَسہِ میلان، چوٗنٛکہِ اگر تُہۍ کِتابُ التوحیٖد پٔرِو، شیخ الاسلام ڈاکٹر محمد طاہر القادری صٲبٕنۍ، تَتھ منٛز نَنیو تۄہہِ کۭتیٛاہ اقسام چھِ شرکَس۔ مگر چوٗنٛکہِ ییٚتٮ۪تھ چھُنہٕ وٕنکٮ۪س زیادٕ ڈِٹیلِنگ منٛز بیان کَرُن کینٛہہ، مُختصراً وَنو کہِ شرک فی الذات تہٕ شرک فی الصفات، ذاتہِ اندر شرک کَرُن تہٕ صفاتَن اندر شرک کَرُن، یِم چھِ مین زٕ۔ تہٕ یِتھَے کٔنۍ ییٚمہِ ساتہٕ کانٛہہ مُشرِک چھُ بَنان، أسۍ چھِ تٔمِس مُشرِک وَنان اَمہِ موٗجوٗب، تِکیٛازِ تٔمۍ چھُ آسان خۄدایَس وَرٲے بیٚیہِ کانٛہہ خۄداے مونمُت۔ یعنی ہیٚنٛدۍ چھِ، تِمَن چھِ تقریٖباً 3 مِلیَن کھۄتہٕ زیادٕ چھِ تِمَن گاڈٕس، یِتھ کٔنۍ کِتابَن منٛز چھُ شٲمِل۔ یعنی تیٖتۍ زیادٕ چھِ تِم معبوٗد مانان۔ گوٚو خۄدایَس وَرٲے کانٛہہ معبوٗد بَناوُن، تہٕ سُہ چھُ شرک فی الذات۔ تہٕ اللہ تعالیٰ سٕنٛدٮ۪ن صفاتَن منٛز کانٛہہ شریٖک ٹھٔہراوُن، تہٕ سُہ چھُ یِوان شرک فی الصفات۔ جیسے کانٛہہ وَنہِ، یُتھ بہٕ بوزان، تیُتھُے چھُ خۄدا صٲب بوزان، یُتھ بہٕ وٕچھان، تیُتھُے چھُ خۄدا صٲب تہِ وٕچھان۔ یہِ چھُ اَتٮ۪تھ شرک فی الصفات۔ یا اللہ تعالیٰ سٕنٛدٮ۪ن صفاتَن برابر کانٛہہ ٹھٔہراوُن یا اللہ تعالیٰ سٕنٛدٮ۪ن صفاتَن کھۄتہٕ کانٛہہ ہیوٚر ٹھٔہراوُن، تَتھ چھِ أسۍ وَنان شرک فی الصفات۔ یِم دۄنوَے قٕسمٕکۍ شرک چھِ، اگر کانٛہہ کٲنٛسہِ ہٕنٛدِ ذٔریعہٕ یِم عمل گژھن، چاہے شرک فی الذات، چاہے شرک فی الصفات، تِم چھِ دۄنوٕنی معاملاتن منٛز یِوان مُشرِک ماننہٕ۔ سامعیٖن، یِتھَے پٲٹھی چھُ صفاتن اندر تہِ شریٖک ٹھہراونس متعلق۔ مگر صفاتن اندر چھُ تھوڑا بہت تطبیق پٮ۪وان کرٕنۍ، فرق پٮ۪وان کرٕنۍ کہِ اگر کانٛہہ ونہِ، خۄدا صٲب تہِ چھُ وٕچھان، بہٕ تہِ چھُس وٕچھان۔ اَتٮ۪تھ چھُ گۄڈٕ وٕچھُن کہِ یہِ کیٛاہ چھُ یَژھان وَنُن۔ کیٛاہ یہِ چھا یَژھان وَنُن کہِ خۄدا صٲب چھُ حقیٖقی وٕچھَن وول تہٕ بہٕ چھُس مجٲزی وٕچھَن وول؟ یِتھ کٔنۍ قرآنِ کریٖمَس منٛز اللہ تبارک و تعالیٰ ہَن فرمو، "فجعلناه سميعا بصيرا"، یُس یہِ اِنسان چھُ، مےٚ بَنوو یہِ وٕچھَن وول تہٕ بوزَن وول۔ مگر خۄدا صٲب تہِ چھُ پانہٕ وٕچھَن وول تہٕ بوزَن وول۔ تیٚلہِ کیٛاہ فرق روٗز؟ فرق روٗز، خۄدا صٲب چھُ حقیٖقی سمیع بصیٖر، وٕچھَن وول تہٕ بوزَن وول۔ مگر یُس یہِ بنٛدٕ چھُ، یہِ چھُ مجٲزی طور پر، یعنی أمِس چھُ آمُت عطا کرنہٕ۔ یہِ عطا کرن وول چھُ خۄداے۔ خۄدایَن چھُ أمِس عطا کوٚرمُت کہِ یہِ چھُ سمیع بصیٖر۔ یِتھَے کٔنی قرآنِ کریٖمَس منٛز چھُ وِزِ وِزِ، اگر تُہۍ سورۃ الفاتحہ شروٗع پٮ۪ٹھٕے اگر تُہۍ پٔرِو، اللہ تبارک و تعالیٰ چھُ فرماوان، بہٕ چھُس تمام عالمیٖنَن، یعنی الحمد للہ رب العالمین، یعنی رب چھُ اللہ تبارک و تعالیٰ۔ یِتھَے پٲٹھۍ چھُ حضرت یوسف علیہ، قرآنِ کریٖمَس اندرٕے، سورہ یوسف، تَتھ اندر تہِ چھُ حضرت یوسف علیٰ نبینا علیہ الصلوۃ والسلام، تٔمۍ ووٚن أکِس شخصَس، یُس تٔمِس سۭتۍ جیلَس اندر ٲسۍ تِم زٕ نفر، تٔمۍ ووٚن أکِس خوابَس تعبیٖر، ووٚننَس کہِ ژٕ چاناوہَن پَنُن رب شراب۔ مگر رۄبَس خٲطرٕ تہِ گوٚو، اللہ تعالیٰ ہَس خٲطرٕ تہِ گوٚو رب لفظ استعمال، بادشاہ، چوٗنٛکہِ رب شراب چاناوُن مطلب اوس تَمہِ ساتہٕ کہِ ژٕ چاناوہَن پَنُن بادشاہ شراب۔ بادشاہَس خٲطرٕ تہِ گوٚو لفظ رب استعمال، تہٕ یُس اللہ تبارک و تعالیٰ سٕنٛز ذاتِ گرامی چھِ، تَتھ خٲطرٕ تہِ گوٚو رب استعمال۔ مگر یاد چھُ تھاوُن، اللہ تعالیٰ ہَس خٲطرٕ ییٚلہِ رب گوٚو استعمال، سُہ گوٚو حقیٖقی طور پر۔ مگر ییٚلہِ بادشاہَس خٲطرٕ رب گوٚو استعمال، سُہ گوٚو مجٲزی طور پر۔ جیسے سورہ بنی اسرائیل، تَتھ اندر تہِ چھُ کہِ أسۍ چھِ دُعا کران، خدایا رحم کر میانٮ۪ن ربیانی صغیرا، کہِ میانٮ۪ن دۄن رۄبن کر رحم۔ تہِ کیٛاہ مطلب گوٚو دۄن رۄبن کر رحم؟ اَمیُک معنی گوٚو کہِ یِمو بہٕ پولُس۔ رۄب مطلب گوٚو پالنے والا۔ مگر حقیٖقی پالن وول چھُ اللہ تبارک و تعالیٰ۔ مگر مول موج تہِ چھُ پالن وول۔ گوٚو مٲلِس ماجہِ خٲطرٕ تہِ گوٚو رۄب لفظ استعمال، بادشاہس خٲطرٕ تہِ گوٚو لفظ رۄب استعمال۔ یِتھَے پٲٹھی اللہ تبارک و تعالیٰ سٕنٛدِس ذاتِ گرامیَس خٲطرٕ تہِ چھُ رۄب لفظ قرآنِ کریٖمَس منٛز استعمال گوٚمُت۔ مگر اَسہِ پیٚیہِ ذہنَس منٛز تھاوُن کہِ یِم بادشاہس خٲطرٕ یا مٲلِس ماجہِ خٲطرٕ لفظ رۄب گوٚو استعمال، سُہ چھُ ایز اے مجازی طور پر، سُہ چھُ ایز اے عطٲیی طور پر، سُہ چھُنہٕ حقیٖقی طور پر کِہیٖنۍ۔ اگر کٲنٛسہِ حقیٖقی طور پر مون، سُہ گژھِ شرک فی الصفات۔ یِتھَے کٔنی اللہ تعالیٰ چھُ رؤوف الرحیٖم۔ نبی پاک صلی اللہ تعالیٰ علیہ وسلمن تہِ آو قرآنِ مجیدس اندر تِمن متعلق آو، حضور پاک صلی اللہ علیہ وسلم تہِ چھُ رؤوف الرحیٖم۔ مگر اللہ تبارک و تعالیٰ سُنٛد رؤوف الرحیٖم آسُن چھُ حقیٖقی، نبی پاک صلی اللہ علیہ وسلمن ہُنٛد رؤوف الرحیٖم آسُن چھُ مجازی طور پر۔ یِتھَے کٔنی اگر تُہۍ کِتاب پٔرِو العبودیہ، ابن تیمیہ سٕنٛز، تٔمۍ تہِ چھُ سیم ٹُو سیم ووٚنمُت کہِ حسبنا اللہ و نعم الوکیل، نعم المولا و نعم النصیر۔ یِژھے یِژھے چھِ یِم تقریباً 50 کھۄتہٕ زیادٕ آیتہٕ، یَتھ منٛز سیم ٹُو سیم لفظ چھِ گٔمٕتۍ رۄبَس خٲطرٕ تِم استعمال، یِم بنٛدَن خٲطرٕ چھِ لفظ گٔمٕتۍ استعمال۔ یعنی یِتھ کٔنۍ رۄب، سمیع بصیر، یِتھَے کٔنی خالق، لفظ خالق گوٚمُت استعمال۔ اسی طرح واریاہ زیادٕ، یِتھَے کٔنی چھِ واریاہ زیادٕ لفظ گٔمٕتۍ استعمال۔ مگر اَسہِ پیٚیہِ گۄڈٕنٮ۪تھ یہِ روٗل دٮ۪ماغَس منٛز اندر گۄڈٕنٮ۪تھٕے منحصر کَرُن کہِ اَسہِ پَزِ بُنیاد ذہنَس منٛز گۄڈٕنٮ۪تھٕے بَناوٕنۍ، عقیٖدٕچ بُنیاد بَناوٕنۍ کہِ قرآنِ کریٖمَس منٛز ییٚتٮ۪تھ تہِ أسۍ اللہ تبارک و تعالیٰ سٕنٛز ذاتِ گرٲمیَس سۭتۍ کانٛہہ صفت وٕچھو، ٹھیٖک، سُہ صفت آسہِ حقیٖقی۔ مگر ییٚلہِ بنٛدَس سۭتۍ سُے سیم ٹُو سیم صفت آسہِ یوٗز گوٚمُت، مگر سُہ آسہِ نہٕ تَمہِ ساتہٕ حقیٖقی کینٛہہ، سُہ آسہِ مجٲزی طور پر۔ گوٚو، اَتٮ۪تھ گژھِ تطبیٖق، اَتٮ۪تھ گژھِ فرق، تہٕ اَسہِ نیرَن تمام اِشکال۔ گویا کہِ اَسہِ توٚر وۄنۍ ییٚمہِ تَل فِکرِ کہِ اللہ تبارک و تعالیٰ سٕنٛزِ ذاتِ گرٲمی منٛز یِم تہِ صفات چھِ، تِم چھِ حقیٖقی، یِم تہِ بندن اندر چھِ، تِم چھِ مجازی طور پر۔ تہٕ یِتھے پٲٹھۍ چھُ کُفر۔ کُفر چھُ سامعیٖنِ عظام اِنکار کرُن۔ کُفر دٔپِتھ گوٚو ہٹُن، پتھ ہٹُن، پتھ ژلُن۔ یِتھ کٔنۍ شرک دٔپِتھ گوٚو شٲمِل گژھُن۔ یِتھے پٲٹھۍ چھُ کُفرس تہِ پنُن معنی، کُفر، لفظِ کُفرُک معنی گوٚو ژلُن، بُتھ پھِرُن۔ یِتھے پٲٹھۍ چھُ مؤلف کران بیان کُفر کتھ چھِ ونان۔ کُفر چھِ ونان ضروٗریاتِ دیٖنس اِنکار کرُن۔ یعنی یِتھ کٔنۍ تۄہہِ پوٚرُو اللہ تعالیٰ سٕنٛز کِتاب، اللہ تعالیٰ سٕنٛدۍ رسوٗل، جنت، جہنم، ییٚتٮ۪تھ ییٚتٮ۪تھ اَسہِ پٔتمٮ۪ن درسن منٛز پوٚر، یہ کفر ہے، یہ کفر ہے، اگر کسی کو انکار کرے تو وہ کفر ہے۔ یعنی ضروٗریاتِ دیٖنس منٛز اگر کانٛہہ شخص کُنہِ چیٖزس کُفر کرِ، یعنی کُنہِ چیٖزس اِنکار کرِ، تتھ چھِ ونان أمۍ کوٚر کُفر۔ جیسے ملٲیکن کرِ اِنکار، پیغمبرن کرِ اِنکار، نبوت، ٲخری نبی آسنس کرِ اِنکار، ہاں، یِتھے پٲٹھی جنت، جہنم، قیامتس کرِ اِنکار، حلال چیٖز یِم چھِ یا حلال چیٖزن کرِ اِنکار، یعنی حرام چیٖزن کرِ اِنکار۔ شراب چھُ حرام، یہِ ونہِ نہ، یہِ چھُنہٕ حرام کِہیٖنۍ، گوٚو أمۍ کوٚر کُفر۔ اسی طرح ضروٗریاتِ دیٖنس منٛز یہِ کینٛژھا، چاہے یہِ چیٖز حلال آو کرنہٕ یا یہِ چیٖز حرام آو کرنہٕ، تہٕ اگر یہِ پننہِ عقلہِ سۭتۍ تتھ حرام کرِ، حرام اِن the sense دٔپِتھ گوٚو کہِ یہِ زانہِ تتھ دیٖنی، حقیٖقی طور پر، حقیٖقی طور پر زانہِ یہِ حرام، یا کانٛہہ حرام چیٖز چھُ، پتہٕ زانہِ حقیٖقی طور پر اتھ حلال، پتہٕ کرِ سُہ کٲم، تَمہِ وِزِ چھُ آسان سُہ کُفر۔ یِتھے پٲٹھی ضروٗریاتِ دیٖنس منٛز اگر کانٛہہ شخص کُنہِ چیٖزس تہِ اِنکار کرِ، قرآنِ کریٖم چہِ اگر أکِس آیتہِ، أکِس حرفس اِنکار کرِ، سُہ چھُ کُفر تہٕ سُہ بنہِ کافر۔ تہٕ ییٚتہِ چھُ پتہٕ مؤلف کران بیان، کسی سے شرک یا کفر ہو جائے تو کیا کرے؟ جواب، توبہ اور تجدید ایمان کرے۔ بیوی والا ہو تو تجدید نکاح کرے اور مرید ہو تو تجدید بیعت کرے۔ یعنی اگر کانٛہہ شخص سٕنٛدِ ذٔریعہٕ کانٛہہ کُفر گوٚو سرزد، جیسے تۄہہِ پزِ کفریہ کلمات کے بارے میں سوال جواب، دعوت اسلامی سٕنٛز، اسلامی چھےٚ سۄ مطبوعہ اکھ زبردست کتاب۔ تہٕ تتھ گوٚژھ تُہُنٛد مطالعہ کرُن، تاکہِ تۄہہِ ننیو کہِ کم کم لفظ چھِ انسان روزمرہ زندگی منٛز استعمال کران، ییٚمہِ کہِ وجہ سۭتۍ انسان، اللہ تبارک و تعالیٰ بچٲیِن، مٔنٛزۍ چھُ انسان کافر تہِ بنان۔ توے انسانس پزِ یِم تہِ کفریہ کلمات چھِ، تِمن نِش اجتناب کرُن، تِمن نِش بچُن۔ بیٚیہِ چھُ وٲجِب أکِس انسانس تمیُک علم ہیٚچھُن، تِکیازِ فرض چھُ أکِس انسانس کہِ یُس کُفرس نِش بچُن ضروٗری، ضروٗری، تِکیازِ اگر أمۍ، اللہ تعالیٰ دِیِن نجات، اگر أمۍ کُفر کوٚر تہٕ پتہٕ یِتھے پٲٹھی موٗد، تہٕ أمۍ سُنٛد حال کیٛاہ آسہِ پتہٕ ٲخرتس منٛز، یہِ ہیٚکِو تُہۍ پانہٕ تہِ سوٗنٛچِتھ۔ الغرض، ییٚتہِ چھِ مےٚ کتھ ونٕنۍ کہِ اگر کٲنٛسہِ ہٕنٛدِ ذٔریعہٕ شرک یا کُفر سرزد گوٚو، تٔمِس پزِ گۄڈٕنیتھٕے توبہٕ کرُن۔ اگر الغٲب گوٚو، تٔمِس پزِ گۄڈٕنیتھٕے توبہٕ کرُن۔ توبہٕ کٔرِتھ پزِ تٔمِس کلمہٕ پرُن، نَیہِ سرٕ کلمہٕ پرُن۔ اگر تٔمۍ نکاح آسہِ کوٚرمُت، تٔمِس پزِ تجدیٖدِ نکاح کرُن، یعنی نکاح چھُ تٔمِس پٮ۪وان بیٚیہِ دۄہراوُن۔ وۄنۍ گوٚو تَمہِ طریٖقہٕ نہٕ کینٛہہ، تٔمِس چھُ پٮ۪وان گواہ اَنٕنۍ۔ تہٕ انشاء اللہ الرحمن ییٚلہِ أسۍ نکاحس کِس بابس منٛز واتو، تَتٮ۪تھ وَنو تجدیٖدِ نکاح کیٛاہ گوٚو۔ یہِ چھُ بالکل ڈِٹیلِنگ سان وَنُن پَتہٕ۔ یِتھے پٲٹھی، اگر مُریٖد آسہِ، أمِس چھِ تجدیٖدِ بیعت کَرٕنۍ۔ یعنی اَتھ منٛز چھُ آسان بیعت کَرٕنۍ نَیہِ سَرٕ۔ اگر نکاح آسہِ، کُفُر یا شرک گژھِ کٲنٛسہِ، پَتہٕ آسہِ تٔمِس نکاح کٔرِتھ، تٔمِس چھُ پٮ۪وان تجدیٖدِ نکاح کَرُن، یعنی گواہ اَنٕنۍ، گواہَن دۄن نِش یا کٔژ گواہ آسَن، گواہَن ہٕنٛز موجوٗدگی منٛز چھُ تٔمِس پَتہٕ وَنُن بیٚیہِ، مےٚ ہسا اوس یِتھ پٲٹھۍ کینٛہہ گوٚمُت، یِتھ پٲٹھۍ یا وغیرہ، کہِ وۄنۍ چھُس بہٕ یۄس پَنٕنۍ خانٛدارِنۍ چھُ، بہٕ چھُسَن وۄنۍ یہِ بیٚیہِ پنٛنِس نِکاحَس منٛز اَنان۔ یِتھَے پٲٹھۍ چھُ پَتہٕ تجدیٖدِ نِکاحُک طریٖقہٕ۔ سُہ چھُ اِنشاء اللہ کَرو کُنہِ ساتہٕ نِکاح کِس بابَس منٛز بیان۔ تہٕ بیٛاکھ اَکھ سوال چھُ، شرک و کفر کے علاوہ کوئی دوسرا گناہ ہو جائے تو معافی کی کیا صورت ہے؟ اگر اِنسانَس گُناہِ کبیٖر گٔژھِنۍ یا گُناہِ صغیٖر گٔژھِنۍ، اگر اِنسان تِتھَے کٔنی مَرِ، أمۍ آسہِ گُناہِ کبیٖرہ کوٚرمُت یا گُناہِ صغیٖرہ کوٚرمُت، تہٕ پَتہٕ موٗد، اَمہِ پوٚتُس یاد تھٲیزیو کہِ رۄب چھُ بخشن وول، سُہ ہیٚکہِ أمِس گۄناہہِ کبیٖرہ ٲسِن یا گۄناہہِ صغیٖرہ ٲسِن، سُہ کَرِ تٔمِس انشاءاللہ معاف۔ تہٕ ایٖمان چھُ یی تھاوُن۔ مگر اگر أمِس شرک یا کُفر گوٚو سرزد، ٹھیٖک چھا؟ رۄب چھُ پانے فرماوان، ہر کُنہِ گۄناہَس دِمہٕ بہٕ معٲفی، مگر شرکَس دِمہٕ نہٕ بہٕ معٲفی کِہیٖنۍ۔ تو اسی طرح أکِس اِنسانَس پَزِ یاد تھاوُن کہِ یِم تہِ گۄناہ گژھن، اگر اِنسانَس غلطی گٔے، أمِس پَزِ دٔستی پشیمان گژھُن، دٔستی پَزِ أمِس پنٛنہِ غلطی ہُنٛد اللہ تبارک و تعالیٰ سٕنٛدِس بارگاہَس منٛز توبہ استغفار تَتھ گۄناہَس کَرُن، تاکہِ أمِس بَنہِ عادت۔ اگر أمِس کُنہِ ساتہٕ تہِ غلطی گژھِ، أمِس ہنٛگتہٕ منٛگہٕ آسہِ أمِس پَتہٕ أنٛدری یُس اِنبِلٹ کالٹی بَنہِ أمِس پانَے، أمۍ سُنٛد نفس کَرِ تھوڑا بہت ترقی کہِ سُہ کیٛاہ کَرِ أمِس، سُہ کَرِ أمِس ملامت، سُہ کَرِ أمِس تھوڑا بہت ملامت، ہے، ژےٚ نا پَزی نہٕ یہِ غلطی کَرٕنۍ، ژےٚ نا پَزی نہٕ یہِ غلطی کَرٕنۍ۔ ییٚلہِ سُہ بار بار، بار بار توبہٕ کَرِ تہٕ یِتھَے پٲٹھی رُکہِ سُہ گۄناہو نِش۔ تہٕ اِنسانَس چھُ گۄناہہِ کبیٖرہ ہَن ضروٗری توبہٕ کَرُن، ضروٗری تہٕ ضروٗری۔ تہٕ پَتہٕ چھُ گۄناہَن مُتعلِق مؤلف کران بیان کہِ توبہ کرے، اللہ کی بارگاہ میں روئے، گڑگڑائے، اپنی غلطیوں پر نادم و پشیماں ہو اور دل میں پکا عہد کرے، اب کبھی غلطی نہ کروں گا۔ صرف زبان سے توبہ توبہ کہہ لینا توبہ بھی نہیں، توبہ نہیں۔ تو اَسہِ توٚر ییٚتٮ۪تھ یہِ کَتھ فِکرِ کہِ اگر اِنسان صرف زیٚوِ سۭتۍ وَنہِ، زیٚوِ سۭتۍ وَنہِ کہِ استغفر اللہ، استغفر اللہ، مگر أنٛدرٕ آسہِ نہٕ استغفر اللہ وَنان کینٛہہ۔ کٲشِر پٲٹھۍ اگر کانٛہہ غلطی أمِس گٔے، پَتہٕ آسہِ یہِ زیٚوِ سۭتۍ وَنان خۄدایا معٲفی، ٹھیٖک؟ مگر أنٛدرٕ آسہِ نہٕ أمِس توبوا الی اللہ توبۃ نصوحا، یِتھ کٔنۍ قرآنِ مجیٖد چھُ فرماوان کہِ توبۃ نصوحا آسہِ نہٕ یہِ کران کینٛہہ، حقیٖقی توبہٕ آسہِ نہٕ یہِ کران کینٛہہ، ٹھیٖک چھا؟ تہٕ اِنسانَس پَزِ کوٗشِش کَرٕنۍ توبۃ نصوحا کرنٕچ۔ مگر کم سے کم اگر اِنسان عادت ترٛایہِ پانَس منٛز، اگر کینٛہہ غلطی گٔے، أتھۍ سۭتی توبہٕ کَرُن۔ اگر یہِ سٹاٹَس وِزِ وِزِ ٲسہٕ سۭتی توبہٕ کَرِ، اَکھ ٹایم واتہِ، أمِس گژھِ پَتہٕ أنٛدرَے، أنٛدرٕ گژھِ أمِس پَتہٕ دِل پشیمان، پَتہٕ دَپہِ یہِ پنٛنہِ جایہِ، دَپہِ، وٕچھ، بہٕ چھُس پنٛنِس پانَس سۭتۍ مذاق کَران، بہٕ چھُس غلطی کَران، پَتہٕ چھُس زیٚوِ سۭتۍ توبہٕ کَران، مگر حقیٖقی طور پر چھُس نہٕ توبہٕ کَران کِہیٖنۍ۔ تہٕ اَکھ ٹایم واتہِ، انشاء اللہ الرحمن، رۄب دی توفیٖق تہٕ یہِ کَرِ دِلہٕ سان توبہٕ۔ تہٕ بیٚیہِ گوٚژھ توبَس پٮ۪ٹھ پَتہٕ منٛگُن خۄدایَس کہِ مےٚ دِ اَتھ پٮ۪ٹھ استقامت۔ سامعیٖن، ییٚتٮ۪تھ چھُ کیا ہر قسم کا گناہ توبہ سے معاف ہو سکتا ہے؟ یُس مےٚ وٕنی ووٚن کہِ ہر کُنہِ قٕسمُک گۄناہ کرِ اللہ تبارک و تعالیٰ معاف، مگر اکھ گۄناہ چھُ سُہ، یِتھ کٔنۍ کینٛہہ گۄناہ چھِ تِم، یِمن نہٕ معٲفی منٛگنہٕ سۭتۍ معٲفی چھِ میلان کِہیٖنۍ۔ جیسے أسۍ لگاوو کٲنٛسہِ پٮ۪ٹھ تہمت یا کٲنٛسہِ پٮ۪ٹھ کرو ظُلم، ٹھیٖک، یا کٲنٛسہِ سُنٛد حق کھٮ۪مو۔ اگر اِنسان توبہٕ کرِ، یہِ توبہٕ چھُنہٕ توٚتَتھ تام توبہٕ، یوٚتَتھ تام نہٕ یہِ أمۍ سُنٛد حق ادا کرِ۔ اگر أمۍ أمۍ سُنٛد کینٛہہ حق چھُ کھیوٚمُت، أمِس چھُ یوٚتَتھ تام نہٕ یہِ حق کرِ أمِس ادا، توٚت تام چھُنہٕ أمۍ سُنٛد توبہٕ توبہٕ کِہیٖنۍ اَتھ بارَس منٛز۔ یِتھَے کٔنی مؤلف تہِ چھُ یَتھ منٛز بیان کران، جو گناہ کسی بندے کی حق تلفی سے ہو، مثلاً کسی کا مال غصب کر لیا، کسی پر تہمت لگائی یا ظلم، یا تو ان گناہوں کی معافی کے لیے ضروری ہے کہ پہلے اس بندے کا حق واپس کیا جائے یا اس سے معافی مانگی جائے، پھر خدائے تعالیٰ سے توبہ کرے تو توبہ ہو سکتا ہے۔ اور جس گناہ کا تعلق کسی بندے کی حق تلفی سے نہ ہو بلکہ صرف خدائے تعالیٰ سے ہے، اس کی دو قسمیں ہیں۔ ایک وہ جو صرف توبہ سے معاف ہو سکتا ہے، جیسے شراب نوشی کا گناہ، اور دوسرا وہ جو صرف توبہ سے معاف نہیں ہو سکتا، جیسے نمازوں کے نہ پڑھنے کا گناہ۔ اس لیے ضروری ہے کہ اس وقت پر نمازوں کے نہ ادا کرنے کا جو گناہ، اس سے توبہ کرے اور نمازوں کی قضا پڑھے۔ اگر آخری عمر میں کچھ قضا رہ جائے تو اس کے فدیے کی وصیت کرے۔ سامعیٖن، ییٚتٮ۪تھ وَنہٕ بہٕ تۄہہِ، اَتھ حق تلفی منٛز چھِ زٕ قٕسم، اَکھ گوٚو حقوق اللہ، بیٚیہِ گوٚو حقوق العباد۔ حقوق اللہ دٔپِتھ گوٚو تِم معاملہٕ یِم خۄدایَس تہٕ بنٛدَس درمیان چھِ۔ خۄدایَس تہٕ بنٛدَس درمیان یِم معاملہٕ چھِ، تَتھ چھِ وَنان حقوق اللہ۔ تِم چھِ اللہ تعالیٰ سٕنٛدۍ حقوق۔ بیٛاکھ گوٚو حقوق العباد۔ حقوق العباد۔ حقوق العباد گٔے تِم، یِم بندن تہٕ بندن درمیان چھِ۔ جیسے اگر انسان گۄناہ کرِ، شراب چیٚیہِ، بدنگٲہی گژھٮ۪س، کانٛہہ تہِ گۄناہ گژھٮ۪س، یُس بندس تہٕ خۄدایس تہٕ بندس درمیان چھُ معلوٗم، بیٚیہِ چھُنہٕ پتہ وتہ سُہ کٲنٛسے، سُہ گۄناہ اگر گوٚو سرزد، اللہ تبارک و تعالیٰ چھُ غفور الرحیم۔ خۄدا یژھِ تہٕ معٲفی دِیَس، خۄدا یژھِ تہٕ معٲفی دِیَس نہٕ کِہیٖنۍ۔ مگر گوٚو، سُہ چھُ رۄبَس تہٕ بنٛدَس درمیان۔ مگر کینٛہہ معاملہٕ چھِ، یِم بنٛدَن درمیان چھِ۔ رۄب چھُنہٕ، رۄب سٕنٛز ذات ییٖژاہ تھٔز، رۄب تعالیٰ کَرِ نہٕ معاف توٚتَتھ تام، یوٚتَتھ تام نہٕ سُہ شخص معٲفی دی، ییٚمِس مُتعلق غصب آو کرنہٕ۔ جیسے دُنیاہَس منٛز اگر کٲنٛسہِ اَسہِ کینٛہہ مال کھیوٚو، غصب کوٚر، ظُلُم کوٚر، یا کٲنٛسہِ پٮ۪ٹھ تۄہمت لگٲو، یا کٲنٛسہِ ہُنٛد حق تلفی کٔر، ییٚمہِ ساتہٕ روزِ محشر گژھِ برپا، أمِس شخصس آسن باقٕے تیٖتیٛاہ ثواب آسن أمِس، یہِ گژھِ ہا جنتس۔ مگر أمۍ چھِ کٔرمٕژ حق تلفی، اکھ غلطی آسہِ أمِس۔ امہِ اکہِ غلطی کہِ بجایہِ ہیٚکہِ أمِس بیٛاکھ شخص مٔنٛگِتھ سارے عملہٕ۔ سارے عملہٕ۔ دَپٮ۪س کہِ وَلہٕ سا، ژےٚ ہسا چھَتھ مےٚ پٮ۪ٹھ تۄہمت لگٲومٕژ، وَلہٕ سا دِ سا تَمیُک بدلہٕ۔ سُہ وَنٮ۪س، کیٛاہ بدلہٕ گژھِ؟ دَپٮ۪س، یِم ژےٚ عملہٕ چھِ، دِ یِم سارے۔ گوٚو، یہِ تہِ ہیٚکہِ گٔژھِتھ۔ کٲنٛسہِ آسہِ کٲنٛسہِ پٮ۪ٹھ ظُلُم کوٚرمُت، دَپٮ۪س، ژےٚ ہسا چھُتھ مےٚ پٮ۪ٹھ ظُلُم کوٚرمُت، وَلہٕ سا دِ سا تَمیُک بدلہٕ مےٚ۔ دَپہِ، یہِ کیٛاہ گژھی تَمہِ بدلہٕ؟ دَپٮ۪س، سارے عملہٕ دِ۔ گوٚو، حقوق العبادس منٛز چھُنہٕ چلان معٲفی وٲفی کینٛہہ۔ حقوق العبادس منٛز یوٚتَتھ تام نہٕ اکھ بنٛدٕ بیٚکِس بنٛدٕ سُنٛد حق معاف کرِ یا حق ادا کرِ، توٚتَتھ تام چھُنہٕ سُہ نکھٕ وسان کِہیٖنۍ۔ تہٕ اللہ تبارک و تعالیٰ دِنیو علم پرُن تہٕ پرناونُک توفیق۔ وما علينا إلا البلاغ المبين۔ آمين.